اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سون موضوع اوس پلاسٹک۔ اَسہِ پوٚر یہِ پلاسٹک، اَمِکۍ سوالات تہِ کٔرۍ اَسہِ۔ آز چھُ اَسہِ اَمیُک سوال نمبر سٔتِم کَرُن۔ یِمَن مُتعلِق لیکھِو 10 10 جملہٕ۔ نمبر 1 چھُ پالیتھیٖن لِفاف، اَتھ تہِ چھِ اَسہِ 10 جملہٕ لیکھٕنۍ۔ نمبر 2 چھِ اَسہِ پلاسٹک چیٖزَن ہٕنٛدۍ فٲیدٕ تہِ تہٕ نۄقصان تہِ، یِمَن ہٕنٛدۍ تہِ چھِ اَسہِ لیکھٕنۍ 10 10 جملہٕ۔ چوٗنٛکہِ یُس اَسہِ یہِ سوال نمبر دوٚیِم چھُ پلاسٹک چیٖزَن ہٕنٛدۍ فٲیدٕ تہِ تہٕ نۄقصان تہِ۔ یِم فٲیدٕ تہٕ نۄقصان لیکھے اَسہِ، چھِ یِم جایَن یہِ پلاسٹک چیٖزَن ہٕنٛدۍ فٲیدٕ تہِ تہٕ نۄقصان تہِ لیکھِو۔ یِمَن ٲسۍ اَسہِ لیکھٕنۍ، مےٚ لیکھۍ اَمِکۍ پانٛژھ پانٛژھ تہِ، یِمَن ٲسۍ اَسہِ ترٛے ترٛے لیکھٕنۍ، اَسہِ لیکھۍ پانٛژھ پانٛژھ۔ چلو، وۄنۍ چھِ اَسہِ تِم جایَن بیٚیہِ تہِ، یِم تہِ لیکھو أسۍ۔ تہٕ وٕنکیٚنَس چھِ اَسہِ پلاسٹک لِفاف گۄڈٕنیُکُے لیکھُن اَسہِ۔ پلاسٹک پالیتھیٖن لِفاف گژھن نہٕ استعمال کَرٕنۍ۔ پالیتھیٖن لِفاف چھِ چاروایَن ہٕنٛدِ باپتھ موت۔ اَسہِ پَزِ پالیتھیٖن لِفافَن تہٕ ٹھیلَن ہُنٛد ورتاو کم کَرُن۔ موم جام لِفاف پَزَن نہٕ اَسہِ استعمال کَرٕنۍ۔ پالیتھیٖن لِفاف چھِ دۄہ کھۄتہٕ دۄہ پریشٲنی کران۔ پالیتھیٖن لِفاف چھِ آز جایہِ جایہِ نظرِ گژھان۔ دُکانو پٮ۪ٹھ مٔلۍ أنۍمٕتۍ چیٖز چھِ زیادٕ تر پالیتھیٖن لِفافَن منٛز اَننہٕ یِوان۔ پالیتھیٖن لِفاف چھِنہٕ زٔمیٖنَس منٛز گلان، ہۄژان تہٕ میٚژِ سۭتۍ شرٛپان۔ پالیتھیٖن لِفاف چھِ پھٔہلاوان آلودگی۔ پالیتھیٖن لِفاف چھِ یِمَن لُکھ موم جام لِفاف وَنان چھِ۔ پالیتھیٖن لِفاف چھِ اِنسان سٕنٛدِ خٲطرٕ سٮ۪ٹھاہ مُضِر۔ پالیتھیٖن لِفاف چھِ بٮ۪مارَن تہِ نۄقصان واتناوَن وول۔